فرماوان، فما لم يكن يومئذ دينا لا يكون يوم دينا۔ اے اُمتی دعویٰ کرن والا، یاد ہاو تھٲوزِ، یہِ نہٕ دیٖن اوسُے تمہِ وقتہٕ، ییٚمہِ وقتہٕ دیٖندارن ہُنٛد سردار اوس محمد رسول اللہ۔ یہِ نہٕ تمہِ دۄہ اوسُے دیٖن، تہِ ہیٚکی نہٕ آز دیٖن ٲسِتھ۔ دیٖن چھُے سُے، یُس دیٖن اوسُے در وقتِ محمد رسول اللہ۔ دیٖن چھُے سُے، یُس دیٖن اوس، یُس بوو، یُس امانتن دیُت حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ یِم اورٕ کیٛاہ تھا؟ دَپہِ نہ حض، قرآن مجید سۭتۍ یوت معاملہٕ چلہِ نہٕ کینٛہہ۔ بخاری، مسلم، ترمذی، ابو داؤد، نسائی، اَمے سۭتۍ ہوت چلہِ نہٕ معاملہٕ کینٛہہ۔ وۄنۍ چھُ بیٚیہِ تہِ کیٛاہ تام۔ اما سُہ بیٚیہِ تہِ کیٛاہ تام کیٛاہ؟ سُہ صوفی پرست ٲسۍتن، پیٖر پرستی ٲسۍتن، سُہ بب پرستی ٲسۍتن۔ دَپان، ہے، وۄنۍ چلہِ نہٕ قرآن مجید سۭتی ہوت معاملہٕ تہٕ حدیث مبارکہٕ سۭتی ہوت معاملہٕ کینٛہہ۔ وۄنۍ چھُ بیٚیہِ تہِ کیٛاہ تام علم، سُہ چھُنہٕ قرآن مجیدس اندر، سُہ چھُنہٕ حدیث مبارکہن اندر۔ اما سُہ کتہِ اوٚنُکھ؟ دَپان، ہے، سُہ سیٖنہٕ بہ سیٖنہٕ۔ وٕچھِو علم کیٛاہ ووٚنُکھ کائناتس، وٕچھِو اُمتس کیٛاہ ووٚنُکھ۔ سیٖنہٕ بہ سیٖنہٕ ہسا چھُے۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن الخير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. وقال الله تعالى وتبارك في الكلام المجيد فرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا كافة للناس بشيرا ونذيرا ولكن أكثر الناس لا يعلمون. وقال النبي صلى الله عليه وسلم: من عمل عملا ليس عليه أمرنا فهو رد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما لنا ما لا علمتنا إنك أنت العليم الحكيم. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر ويكفر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سٲری حمد و ثنا، سٲری تعریف و تمہید، سٲری بزرگی و برتری اللہ بدر گو برتر حق، اور بیش بہا درود کائنات کِس امام اعظم، نبی برحق، مزمل مدثر، سراجا منیرا، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ فضل تہٕ احسان، ییٚمۍ رب العزتن یتھ بابرکت مجلس اندر جمع گژھنُک توفیق کوٚر عطا۔ اللہ تعالیٰ کٔرِن یہِ سون سمُن پننہِ دربار قبول۔ آمین یا رب العالمین۔ یِہوٚے چھُ سُہ پروردگار یُس وحدہ لا شریک، یِہوٚے چھُ سُہ پروردگار یُس تمام مخلوقاتن ہُنٛد پالن ہار، یِہوٚے سُہ پروردگار یُس بے اولادن اولاد دِنہٕ وول، یِہوٚے سُہ پروردگار یُس پتھر پیٚمتٮ۪ن تھوٚد تُلن وول۔ مگر عزیزو مسلمانو، بحیثیت مسلمان، خوش قسمتی، خوش بختی، دولت، حسن، مال و حشمت، دینار و درہم، یہِ چھُنہٕ سانہِ خٲطرٕ کامیٲبی تہٕ کامرٲنی ہُنٛد راز۔ اللہ تعالیٰ ہن چھِ أسۍ غریٖب آسنہٕ باوجوٗد، نڑِ مزوٗر آسنہٕ باوجوٗد، مُلٲزِم آسنہٕ باوجوٗد سۄ نعمت کٔرمٕژ عطا، یۄس نعمت دنیا و ما فیہا مقابلس کمزور تہٕ حقیٖر۔ أسۍ چھِ مشرف کٔرمٕتۍ رۄبِ کائناتن دینِ اسلام سۭتۍ۔ سون سیٖنہٕ چھُن کھولمُت اسلام کہِ نوٗرٕ سۭتۍ، اور پزے چھِ یہِ بٔڑ نعمت۔ کیازِ رۄب فرماوان، ان اللہ یؤتی الدین، رۄب فرماوان، دیٖن چھُس بہٕ تٔمِس صاحبس دِوان، الا لمن احبہ، رۄب فرماوان، ییٚمِس سۭتۍ محبت چھُس بہٕ کران۔ یعنی یہِ چھُ واضح دلیٖل، اسہِ سۭتۍ چھُ محبت کران پروردگار۔ یہ واضح دلیٖل ہے، اسہِ سۭتۍ چھُ محبت کران پروردگار۔ فتنُک دور چھُ وٕنکیٚنس، بے حیٲیی تہٕ بے شرمی چھِ نال وولمُت۔ سٲری جوان، سارے اُمت چھِ کورِ تباہ تہٕ برباد گٔمٕژ فتنہٕ کِس دورس اندر۔ مگر رب العالمینن چُنوٕ تُہۍ پننہِ بارگاہہِ اندر۔ یہِ چھُ واضح دلیٖل، اسہِ سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ جل جلالہ و جل ذکرہ۔ اور اتھ معاملس اندر چھُ اسہِ سٮ۪ٹھاہ زیادٕ شُکر گُزٲری بجا انٕنۍ در دربارِ حضرت اللہ جل جلالہ و جل ذکرہ۔ مسلمانو، مسلمان آیہِ، مسلمان اِن قیامتس تام۔ یہ واضح دلیٖل ہے، یُس یہِ دُنیا چھُ، یہِ چھُ توٚتتھ تام باقٕے، یوٚتتھ تام مسلمانن ہُنٛد وجوٗد چھُ، یوٚتتھ تام کائناتس اندر لا الہ الا اللہ پرن وٲلۍ، توٚتتھ تام چھُ کائنات باقٕے، یوٚتتھ تام لا الہ الا اللہ پرن وٲلۍ اختتام گژھن، ووتُن واضح ہے، تیٚلہِ کرِ قیامت بپا ذات ذوالجلال حضرت اللہ جل جلالہ و جل ذکرہ۔ سانہِ وجوٗد سۭتۍ چھُ کائناتُک وجوٗد۔ یہِ کۭژاہ بٔڑ نعمت رب العالمینن اسہِ کٔرمٕژ عطا۔ مگر یُتُے یوت نہٕ کینٛہہ، سانہِ خٲطرٕ رہبر کامل، مرشد کامل، معلم کائنات، مبعوث آو فرماونہٕ سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوُکھ، بعثت الی الناس کافۃ، بہٕ آوُس نہٕ کُنہِ قومہٕ خٲطرے ہوت، کُنہِ علاقہٕ خٲطرے ہوت، بلکہ بہٕ آوُس تمام انسانیت خٲطرٕ مبعوث فرماونہٕ۔ بعثت الی الاحمر والاسود، بہٕ آوُس کرٛہنن ہٕنٛدِ خٲطرٕ تہِ، بہٕ آوُس وۄزلٮ۪ن ہٕنٛدِ خٲطرٕ تہِ۔ مگر عزیز میٲنۍ، ییٚلہِ تُہۍ سورہ سبا کھوٗلِو، رۄب فرماوان، وما ارسلناک الا کافۃ للناس بشیرا ونذیرا ولکن اکثر الناس لا یعلمون۔ رۄب فرماوان، بہٕ سوزہن، مگر سوزُم پنُن محبوب، سوزُم پنُن رسول صلی اللہ علیہ وسلم کائناتس کُن بشیر بنٲیِتھ، نذیر بنٲیِتھ، مگر ولکن اکثر الناس لا یعلمون۔ مگر اکثرن چھُنہٕ تران فکرے یہِ میانیو عزیزو۔ مگر رۄب فرماوان، ژےٚ تریا فکرِ یا نہ تریا فکرِ، مگر یتھ جماعتس چھُ اسلام کوٚرمُت عطا ربِ کائناتن۔ ژٕ چھُکھ خۄش بختی اندر تھوٚومُت رب العالمینن۔ الحمد للہ الذی ہدانا۔ میانہِ عزیز مسلمانا، ژٕ چھُکھ ییٚمہِ وتہِ ہُنٛد مسافر بنوومُت ربِ کائناتن، یۄس وتھ گاشہِ رٲو گاشہِ دار پیغمبرن محمد رسول اللہ صلی اللہ علیہ۔ اُمتی آسُن چھُ بوٚڑ شرف۔ کوٗتاہ بوٚڑ شرف؟ فرمووُکھ، ترتیب کہِ لحاظ چھِ أسۍ ٲخری اُمتی، مگر وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا۔ کوٗتاہ فضل تہٕ کرم۔ فرمووُکھ، ییٚلہِ جنتُک فٲصلہٕ کرِ پروردگار، جنتس اندر دی گۄڈٕنیُک مقام، گۄڈٕنیتھ اجازت ییٚمہِ اُمت کہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ و جل ذکرہ۔ یہِ گٔے بیٛاکھ وقار، بیٛاکھ مقام اَسہِ خۄش بختن ہٕنٛدِ خٲطرٕ۔ مگر بیٛاکھ تہِ بوٗزِو میٛانیو عزیز مُسلمانو، ییٚمہِ منہجٕکۍ أسۍ دعوے دار، ییٚمہِ منہجٕکۍ أسۍ پیروکار، سُہ منہج، سُہ تعلیٖم، یۄس تعلیٖم اُمتس گوٚو ترٛٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ترمذی کھوٗلۍزیو، 2614 حدیث مبارک۔ راوی چھُ عبداللہ ابن عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ، یِہوٚے کرن بیان۔ فرماوان، فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، میٲنِس اُمتس یِن واریاہ مسٲیل، واریاہ مشکلات، واریاہ اختلافات۔ کم اختلافات؟ ییٚمہِ حدیث کہِ مبارک۔ فرمووُکھ، لَيَأْتِيَنَّ عَلَى أُمَّتِي مَا أَتَى عَلَى بَنِي إِسْرَائِيلَ حَذْوَ النَّعْلِ بِالنَّعْلِ۔ فرمووُکھ، میٲنِس اُمتس گژھِ برابر سۄے باش یۄس بنی اسرائیلس گٔے۔ بنی اسرائیل گٔے واریاہن فرقن اندر تقسیٖم۔ فرمووُکھ، یہِ اُمت تہِ گژھِ واریاہ فرقن اندر تقسیٖم۔ کٔژن فرقن اندر، میانیو عزیز مسلمانو؟ کیٛاہ حال گژھِ یتھ اُمتُک؟ فرمووُکھ، بنی اسرائیلس اندر گوٚو بدبختاں کھڑا، تٔمۍ کوٚر اعلانیہ اعلان، تٔمۍ کوٚر بدکٲری پننہِ ماجہِ سۭتۍ۔ فرمووُکھ، یِہوٚے حالت گژھِ میٲنِس اُمتس اندر تہِ، بدکارا گژھِ کھڑا، سُہ کرِ پننہِ ماجہِ سۭتۍ بدکٲری۔ بنی اسرائیلس گٔے 72 فرقہٕ۔ فرموو، میٲنۍ اُمت ہُرایس اکھ فرقہٕ، اکھ فرقہٕ ہُرایس، یہِ گژھٮ۪س 73 اندر تقسیٖم۔ مگر فرمووُکھ، كلهم في النار۔ فرمووُکھ، سٲری چھِ یِم جہنمس اندر، مگر إلا ملة واحدة۔ یِہوٚے چھُ میون مقصد۔ فرمووُکھ، اکٲے جماعت یتھ نجات دی پروردگار۔ پروردگار، یہِ جماعت تہِ نوٲزِن أتھۍ جماعتس اندر۔ آمین یا رب العالمین۔ سۄ کۄس جماعت؟ صحابو کوٚر عرض، قالوا ومن هي يا رسول الله صلی اللہ علیہ وسلم۔ ہتا سۄ کۄس جماعت؟ تمہِ جماعتٕچ دِژ پہچان رسول رحمتن صلی اللہ علیہ وسلم۔ حنفی، مالکی، شافعی آسُن مبارک، مگر جنتٕچ ضمانت کٔمِس؟ فرموو، ما أنا عليه وأصحابي۔ تمہِ جماعتُک دیُت منہج، تمہِ جماعتُک دیُت طریٖق، تمہِ جماعتٕچ دیُت پہچان رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یتھ پٮ۪ٹھ بہٕ بیٚیہِ میٲنۍ صحابہ کرام رضوان اللہ تعالیٰ اجمعین۔ فرمووُکھ، یۄس جماعت میانہِ وتہِ پٮ۪ٹھ بسہِ پکن واجِنۍ تہٕ ٹٕکن واجِنۍ، سۄے جماعت لبہِ کامیاب تہٕ کامران۔ تٔتھۍ چھِ ونان منہج، تٔتھۍ چھِ ونان أسۍ اہل سنہ والجماعہ۔ یہِ گوٚو اکھ حدیث مبارک۔ بیٚیہِ تہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، إنه من يعش منكم من بعدي فسيرى اختلافا كثيرا۔ فرمووُکھ، مےٚ پتہٕ یۄس اُمت زِندٕ روزِ، تِم لبن واریاہ اختلافات، واریاہ مشکلات۔ مگر صحابو کوٚر نہٕ یورٕ سوال، ہتہٕ حض کیٛاہ اختلافات وتہِ، کیٛاہ مشکلات وتہِ، کیٛاہ فتنہٕ وتہِ یا رسول اللہ؟ یہِ چھُ ژےٚ مےٚ یہِ ذہنس اندر، ہتہٕ حض کُس فتنہٕ وتہِ، کیٛاہ فتنہٕ وتہِ؟ یہِ اوس بنی اسرائیلس عادت سوال کرُن، مگر صحابو کوٚر یہِ عرض یورٕ، اسہِ ؤنِو حض، اتھ فتنہٕ کِس دورس اندر کُس چیٖز دی نجات؟ فرموو، ما أنا عليه اليوم وأصحابي۔ فرمووُکھ، یتھ پٮ۪ٹھ بہٕ چھُس آز، بیٚیہِ میٲنۍ صحاب، یُس اتھ پٮ۪ٹھ عملہِ پٮ۪ٹھ عمل آیہِ تہٕ پھٔہلایہِ، تِمنٕے دی مختلفو نِش، اختلافو نِش نجات پروردگار۔ تِمنٕے چھُ جنتٕچ ضمانت۔ کٕمن؟ یُس تتھ پٮ۪ٹھ پکہِ، یۄس وتھ گاشہٕ رٲو، گاشہٕ دار پیغمبرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ دیُت اَسہِ تِمو؟ منہج۔ منہج کیٛاہ گوٚو؟ وضاحت۔ منہج کیٛاہ گوٚو؟ سیوٚد آسُن۔ منہج کیٛاہ گوٚو؟ اظہار۔ رسول اللہ صلی اللہ علیہ وسلم ہو یۄس تعلیٖم مبارک دِژ، سۄ چھِ وضاحت، سۄ چھِ اظہار، سۄ چھِ سیوٚد میانیو دیٖد مسلمانو۔ اور یہ منہج کہاں سے آیا؟ یہِ چھُ قرآن ونان۔ رب فرماوان، "لکل جعلنا منکم شرعة ومنہاجا۔" رب فرماوان، پرٛٮ۪تھ کُنہِ قومس کوٚر مےٚ اکھ شریعت مقرر، اکھ وتھ مقرر۔ یہِ کٔمۍ کوٚر؟ رب کائناتن۔ اکھ شریعت اور اکھ وتھ مقرر۔ مگر وۄنۍ تھاین میٲنۍ عزیز یاد، یہِ وتھ ہاون وول کُس اور کائناتس اندر کۄس چھِ وۄنۍ یہِ وتھ؟ یہ بات دھیان رکھنے کی ضرورت ہے۔ امہِ خٲطرٕ چھُ کھولُن سنن دارمی، راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ، یِہوٚے کران بیان، فرماوان، أسۍ چھِ خدمتس اندر، اور خدمتس اندر چھُ خصوصی مہمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فخط خطا، فرماوان، پننہِ انگشت مبارکہٕ سۭتۍ دِژ اکھ سٹریٹ لائن۔ امہِ پتہٕ فرمووُکھ، "ھذا سبیل اللہ"، میانیو امتیو، یِہوٚے ہسا چھو سیوٚد وتھ۔ ثم خط خطوطا عن یمینہ وعن شمالہ۔ راوی کران بیان، اتھ سٹریٹ لاینہِ پتہٕ دِژکھ دٔچھنہِ سایڈٕ تہِ رٕکھٕ جوڑا، کھوورِ سایڈٕ تہِ رٕکھٕ جوڑا۔ پتہٕ فرمووُکھ، ثم قال ھذہ سبل علی کل سبیل منہا شیطان۔ میانیو امتیو، پنٕنۍ انگشت مبارک تھووُکھ سٹریٹ لاینہِ پٮ۪ٹھ۔ امہِ پتہٕ فرمووُکھ، ھذا سبیل اللہ، یِہوٚے چھو میٲنۍ وتھ، یِہوٚے چھو سیوٚد وتھ۔ یِم باقٕے وتہٕ چھو دٔچھنہِ سایڈٕ، کھوورِ سایڈٕ، یہ گمراہی کی طرف لے جانے والی ہے۔ اورٕ یورٕ گژھو نہٕ کینٛہہ۔ یدعون الیہ، یِم بُلاینو یپٲرۍ تہِ، یپٲرۍ تہِ۔ از پٔر اَسہِ نٮ۪ماز وٕنۍ ظہرٕچ نٮ۪ماز۔ امام صٲب ٲسۍ حنفی، أسۍ ٲسۍ اہل الحدیث، مگر کوٗتاہ مزگی تہٕ چاشگی آے۔ مگر کر؟ ییٚلہِ أسۍ یِکوَٹَے گٔے جمع۔ یِہوٚے چھُ مقصد تہٕ مُدعا۔ فرمووُکھ، اورٕ یورٕ گٔژھۍزیو نہٕ۔ ھذا سبیل اللہ، سٹریٹ وتھ چھو۔ اورٕ یورٕ گٔژھۍزیو نہٕ کٲنٛسہِ ہٕنٛدِس امامس پتہٕ، یُس ابتداہس اندر سون خطیب صٲب تہِ اوس ونان۔ سننا ضروری ہے، امام سُنٛد چھُ بوزُن ضروری۔ کیازِ؟ الذین یستمعون القول فیتبعون احسنہ۔ بوزُن چھُ ضروری، مگر مقتدی گژھِ آسُن حساس۔ ییٚلہِ باقین چیٖزن پٮ۪ٹھ گوٚو حساس، باقین چیٖزن پٮ۪ٹھ چھُ کیلکولیشن کران، دین کِس معاملس کیازِ یہِ تھاوان امامس پٮ۪ٹھٕے ہیوٚر؟ ارے بھائی، وکذالک جعلناکم امۃ وسطا، أسۍ چھِ امت وسطس اندر، أسۍ چھِ تتھ امتس اندر یتھ رہبر تہٕ کامل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گژھِ اورٕ یورٕ گژھٕنۍ؟ أسۍ گژھِ امامس پٮ۪ٹھٕے یوت تھاوٕنۍ؟ نہ نہ، بیدار ہونے کی ضرورت ہے، پڑھنے کی ضرورت ہے، عمل لانے کی ضرورت ہے۔ سٲری بُلاینو پننہِ پننہِ جماعتس کُن۔ دوٚپنس، سٲنۍ جماعت چھو پوٚز، سٲنۍ جماعت چھو پوٚز، مگر بشیر پیغمبر صلی اللہ علیہ وسلم فرموو، میانہِ امتی، اورٕ یورٕ نہ گٔژھۍ زِ نہٕ کینٛہہ۔ وان ھذا صراطی مستقیما، ہتا میٲنۍ وتھ چھے سیوٚد تہٕ سادٕ، میٲنۍ وتھ چھے سٹریٹ، اتھ چھُے نہٕ نہ دٔچھُن گژھُن، اتھ چھُے نہٕ نہ وتھ یہِ حظ کھووُر گژھُن۔ امِچ یۄس یہِ رز چھے، اکھ چھے مےٚ اتھۍ، یعنی امتیس سۭتۍ، مگر ییٚلہِ ژٕ مضبوٗطی سان اتھ تھپھ کرکھ، امِچ بیٛاکھ تھپھ چھے تھٲومٕژ پننِس دستِ شفقتس اندر ذاتِ پاکِ حضرت اللہ جل جلالہ و جل ذکرہ۔ عزیز میٲنۍ، شفیق میٲنۍ، حنفی، اہل حدیث، مالکی، چکڑالوی، یُس اسہِ ناو تھاوو مبارک، مگر البتہ چھِ میٲنۍ گُزٲرِش، اگر کانٛہہ وۄنۍ دپہِ، بہٕ پکہٕ نہٕ امام مالکس پتہٕ رحمۃ اللہ علیہ، کٲفر ونہو سا؟ اگر کانٛہہ وۄنۍ دپہِ، بہٕ پکہٕ نہٕ امام ابو حنیفہس پتہٕ رحمۃ اللہ علیہ، کٲفر ونہو سا؟ اگر کانٛہہ وۄنۍ بہٕ پکہٕ نہٕ شیخ عبدالقادر جیلانی رحمۃ اللہ، سانہِ کلٕکۍ تاج، مگر اگر کانٛہہ وۄنۍ بہٕ پکہٕ نہٕ، کٲفر ونہو سا؟ مگر اگر کانٛہہ وۄنۍ دپہِ، بہٕ مانن نہٕ، بہٕ پکہٕ نہٕ، یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، کٲفر؟ مسلمان روٗدا؟ مسلمان چھا روزان؟ چھُنا کٲفرس اندر؟ یہی ہماری دعوت ہے، یِہوٚے چھِ سٲنۍ دعوت۔ أسۍ چھِ ونان، ما انا علیہ واصحابہ، ہتا سانہِ بایا، تی کر، یہِ فرموو، یہِ ہیوٚچھ صحابہ کرامو نِش، پننِس معلم کائناتس نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، میٲنۍ وتھ چھو مکمل، میٲنۍ کتھ چھو مکمل، اتھ کتھِ مقابل، اتھ وتہِ مقابل یِنو واریاہ کتھٕ کرن وٲلۍ۔ دپنو، ؤلِو مےٚ نِش، ؤلِو سٲنۍ جماعت چھو پوٚز، ؤلِو سون علاقہٕ چھُ پوٚز، ؤلِو اسے نِش یِیِو۔ مگر فرمووُکھ، تُہۍ کیٛاہ کٔرِو؟ تُہۍ کٔرۍزیو علنیہ اعلان، دٔپۍزیو، دیٖن چھُ مکمل کوٚرمُت سٲنۍ چشمن ہٕنٛدۍ شہجارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یۄس اُمت وٕنکیٚنس امامن ہٕنٛدِس ناوس پٮ۪ٹھ تقسیٖم چھِ گٔمٕژ، چھَنا گٔمٕژ؟ مسلمانن ہُنٛد شیراز چھُ بِکھرامُت، مگر یِمنٕے امامن اندر امام دار الہجرہ امام مالک رحمۃ اللہ علیہ یِہوٚے کران بیان۔ غور کٔرۍتو میٲنۍ عزیز تہٕ شفیق۔ فرماوان، فما لم يكن يومئذ دينا لا يكون يوم دينا۔ اے اُمتی دعویٰ کرن والا، یاد ہاو تھٲوزِ، یہِ نہٕ دیٖن اوسُے تمہِ وقتہٕ، ییٚمہِ وقتہٕ دیٖندارن ہُنٛد سردار اوس محمد رسول اللہ۔ یہِ نہٕ تمہِ دۄہ اوسُے دیٖن، تہِ ہیٚکی نہٕ آز دیٖن ٲسِتھ۔ دیٖن چھُے سُے، یُس دیٖن اوسُے در وقتِ محمد رسول اللہ۔ دیٖن چھُے سُے، یُس دیٖن اوس، یُس بوو، یُس امانتن دیُت حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر من ابتدع بدعة في الإسلام يراها حسنة۔ وۄنۍ یِم اورٕ کیٛاہ سا دَپہِ نہ حظ، قرآن مجید سۭتۍ یوت معاملہٕ چلہِ نہٕ کینٛہہ۔ بخاری، مسلم، ترمذی، ابو داؤد، نسائی، امے سۭتۍ ہوت چلہِ نہٕ معاملہٕ کینٛہہ، وۄنۍ چھُ بیٚیہِ تہِ کیٛاہ تام۔ اما سُہ بیٚیہِ تہِ کیٛاہ تام کیٛاہ؟ سُہ صوفی پرست ٲسۍتن، پیٖر پرستی ٲسۍتن، سُہ بب پرستی ٲسۍتن۔ دَپان، ہے، وۄنۍ چلہِ نہٕ قرآن مجید سۭتی ہوت معاملہٕ تہٕ حدیث مبارکہٕ سۭتی ہوت معاملہٕ کینٛہہ، وۄنۍ چھُ بیٚیہِ تہِ کیٛاہ تام علم، سُہ چھُنہٕ قرآن مجیدس اندر، سُہ چھُنہٕ حدیث مبارکن اندر۔ اما سُہ کتہِ اوٚنُکھ؟ دَپان، ہے، سُہ سیٖنہٕ بہ سیٖنہٕ۔ وٕچھِو علم کیٛاہ ووٚنُکھ کائناتس، وٕچھِو اُمتس کیٛاہ ووٚنُکھ۔ سیٖنہٕ بہ سیٖنہٕ ہسا چھُے۔ دلیل کتہِ أنہِ حظ؟ دلیل أنہِ حظ حدیث مبارک، یتھ روایت چھُ کران ابو ہریرہ رضی اللہ تعالیٰ۔ ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ، فرمان، مےٚ نِش چھُ زٕ علم، زٕ علم چھُ مےٚ نِش۔ اکھ بوو مےٚ اُمتس، مگر بیٛاکھ بوو نہٕ مےٚ کینٛہہ۔ اگر بہٕ سُہ باوٕ ہا، اگر بہٕ سُہ تتھ کوٹھس تل زِندٕ ترٛایہِ ہا نہٕ، مگر یُس میٲنۍ پٲٹھۍ طالبہِ علم آسن، سُہ کیٛاہ کرِ؟ سُہ دپہِ، ہے، شاید چھُ پوٚزُے کیٛاہ تام، مےٚ چھُ نوٚوُے علما اوسمُت۔ اکھ چھُ قرآن مجیدس اندر، حدیثن اندر، مگر بیٛاکھ علم چھُ کیٛاہ تامتھ، یُس سیٖنہٕ بہ سیٖنہٕ چھُ۔ مگر عزیز میٲنۍ، ییٚلہِ پرن وٲلۍ ٲسِو، طالب علم کیٛازِ چھُ درس گاہن اندر کیٛازِ یِوان قٲیِم تہٕ دٲیِم کرنہٕ؟ یہِ اسی لیے کیٛازِ حساس بٔنِو، وۄنۍ چھُنہٕ جٲہِل بنُن کینٛہہ۔ اگر امام صٲب یا مولوی صٲب یا خطیب صٲب کانٛہہ تہِ بیان کرِ، مگر ییٚلہِ مقتدی آسہِ حساس، ییٚلہِ تٔمِس قرآن مجیدس پٮ۪ٹھ نظر آسہِ، ییٚلہِ احادیث مبارکن نظر آسہِ، تیٚلہِ تٔمِس گمراہ گژھِ نہٕ۔ وہ گمراہ نہیں ہو سکتا، ییٚلہِ پرن وول آسہِ۔ مگر ییٚلہِ وۄنۍ امے نایہِ أمِس وسنہٕ یِیہِ، دپٮ۪س، ہے، ابو ہریرہ ہن کوٚرُے بیان رضی اللہ تعالیٰ عنہ، نصف چھُے مےٚ بوومُت، اکھ علم چھُے مےٚ بوومُت، بیٛاکھ چھُے سیٖنہ بہ سیٖنہ۔ مگر اصل میں یہ روایت، یہِ اوس جنگِ جمل تہٕ بیٚیہِ جنگِ صفین، یا ؤنۍ تو محاشرات صحابہ، مشاجرات صحابہ رضوان اللہ تعالیٰ اجمعین، تتھ متعلق ٲس پیشن گویی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، میانیو اُمتیو، شخصا اکھ گژھِ کھڑا، عبداللہ بن سبا چھُ تٔمِس ناو، یُس مُسلمٲنی لباس لاگہِ، ریش تہِ تھایہِ، پتہٕ بِکھرایہِ مُسلمانن ہُنٛد شیراز، مُسلمانن کرِ تِتھر تہٕ بِتھر۔ یہِ چھُ روایت ابو ہریرہ کران رضی اللہ تعالیٰ، یِہوٚے فرماوان، یہِ پیشن گویی کٔر رسول رحمتن صلی اللہ علیہ وسلم، مگر سُہ کوٹھن کوٚر نہٕ یہِ اظہار، کیازِ اتھ فتنس اندر ٲسۍ واریاہ مُسلمان تہِ ملوث گٔمٕتۍ۔ ہرگاہ یہِ ابو ہریرہ یہِ بایہِ ہا یہِ پیشن گویی، تیٚلہِ أمِس زِندٕ ترٛایہِ ہا نہٕ کینٛہہ۔ أمِس اوس لرِ بیٛاکھ حدیث مبارک، فرمووُکھ، "من صمت نجاة"، فرمووُکھ، ییٚمۍ فتنہٕ کِس دورس اندر خاموشی کٔر اختیار، تٔمِس دی نجات ذاتِ پاکِ حضرت اللہ جل جلالہ و جل ذکرہ۔ مگر عزیز تہٕ شفیق تھاین یاد، دیٖن چھُ مکمل، دیٖن چھُ کامل، کانٛہہ تہِ چیٖز چھُنہٕ پرٕ تھوومُت رہبر کاملن محمد رسول اللہ صلی اللہ علیہ وسلم۔ "بلغ ما انزل الیک من ربک"۔ رب کرن بیان، تہِ سورُے بٲوزِ، تہِ سورُے بٲوزِ پننِس اُمتس، یہِ مےٚ نٲزِل کوٚرُے۔ مگر "وان لم تفعل فما بلغت رسالته"۔ اگر اَڑٕے باوُتھ، ہے عزیز میانیو شفیقو، رب فرماوان، اے میانہِ محبوب، سورُے بٲوزِ، مگر اگر اَڑٕے باوُتھ، تیٚلہِ نہ حض کٔرٕتھ حق ادٲیگی پننِس رسالتس سۭتۍ۔ یُس تہِ مسلہٕ آسہِ، یِم تہِ حالات آسن، تہِ سورُے بٲوزِ پننِس اُمتس، یہِ تہِ نٲزِل کری ذاتِ پاکِ حضرت اللہ جل جلالہ و جل ذکرہ۔ اس لیے ہمارا ایمان ہے، خیر الناس قرنی، خیر امتی، ساروی کھۄتہٕ بہتریٖن زمان، ساروی کھۄتہٕ بہتریٖن مسلمان چھُ در وقتُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم الذین یلونہم، یِم امہِ پتہٕ آیہِ مسلمان، تِم تہِ افضل تریٖن، یِمن أسۍ ونان چھِ تابعین عظام، اور ثم الذین یلونہم، یِم تمہِ پتہٕ آیہِ مسلمان، یعنی تبع تابعین عظام رحمہم اللہ، تِم تہِ چھِ بہتریٖن۔ فرمووُکھ، ییٚلہِ لبُن آسِوٕ، یِمنٕے ترٛٮ۪ن زمانن منٛز لٔبۍزیو، کیازِ خیر الناس قرنی، خیر امتی، بہتریٖن اُمتی، بہتریٖن زمان چھُ یِمے ترٛےٚ زمان۔ مگر امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، امہِ پتہٕ یِم لوٗکھ یِنو، ییٚتٮ۪ن تھٲیزیو غور۔ فرمووُکھ، یِم امہِ پتہٕ لوٗکھ یِنو، تِم کیٛاہ کرنو؟ تِم آسنو قسم ہاوان۔ کتھِ برونٛٹھ، کتھِ برونٛٹھ آسنو تِم قسم ہاوان، دپان آسنو کتھ بیہناونہٕ موٗجوٗب قسم ہاوان، قرآنُک قسم، کۄٹھِچ قسم، ہُمۍ سُنٛد قسم، ییٚمۍ سُنٛد قسم۔ مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہ منافق ہو گئے، یِم چھِ منافق، یِم قسم آسنو ہاوان۔ مگر عزیزو شفیقو، ییٚلہِ تہِ تۄہہِ حق آسِوٕ باوُن، جب بھی آپ کو حق باوُن، ییٚلہِ تہِ حق آسہِ دیُن۔ گُزٲرِش چھم، یِم حض آوُٹ سایڈ گامن ہٕنٛدۍ چھِ، یہِ حض مہمان آمٕتۍ یور، تِمن خٲطرٕ چھُ ژامُک انتظام آمُت کرنہٕ۔ تِم گژھن یتھ حض، یتھ کرٛہنِس گیٹس ترن تِم، تہٕ اتہِ چھُ أنٛدرٕ کنہِ انتظام تِہنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک، تِم گژھن تور حض سٲری۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، سُہ چھُ منافق سٕنٛز نشٲنی، یُس قسم آسہِ ہاوان۔ مگر تُہۍ ہٲیزیو نہٕ قسم کینٛہہ، تۄہہِ آسِوٕ حق باوُن، حق بٲیزیو، مانیا کانٛہہ یا نہ مانیا کانٛہہ، مگر قسم ہٲیزیو نہٕ تُہۍ قطعاً تہِ۔ پننہِ زبانہِ کٔرزیو رٲچھ، کیازِ یہِ چھو منافق سٕنٛز نشٲنی۔ اور یۄس مےٚ تۄہہِ وتھ ہٲوٕ، یۄس رسول اللہ صلی اللہ علیہ وسلمو وتھ ہٲو، پتہٕ فرمووُکھ، لیلہا کالنہار، یہِ چھو امِچ یۄس روتل چھو، سۄ چھو دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپ نپ کرن واجِنۍ۔ واضح، تتہِ چھو نہٕ انہِ گٔٹۍ۔ مگر ییٚلہِ مسلمان پرن وول آسہِ، ہیٚچھن وول آسہِ، لۄکٹہِ کھۄتہٕ لۄکُٹ مسلہٕ تہِ حل، بڑِ کھۄتہٕ بوٚڑ مسلہٕ تہِ حل کوٚرمُت رسول رحمتن صلی اللہ علیہ وسلم۔ تتہِ آو وننہٕ، اُمت چہِ روحٲنی ماجہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرموو، سورُے بٲوزِ میٲنِس اُمتس۔ ییٚمہِ ساتہٕ مےٚ نِش اوس یِوان میون چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، کۄس کیفیت مبارک ٲس آسان، کۄس حالت مبارک ٲس آسان، دٔچھنہِ سایڈٕ ٲسیا یِوان، کھوورِ سایڈٕ ٲسیا یِوان، تہِ سورُے بوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اب ہمیں ادھر ادھر جانے کی ضرورت نہیں ہے، دائیں بائیں جانے کی ضرورت نہیں ہے، کسی امام کی اتباع کرنے کی ضرورت نہیں ہے۔ اگر اتباع کی جائز ہے، سُہ چھُ کائناتُک معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ لۄکٹہِ کھۄتہٕ لۄکُٹ مسلہٕ، استنجا اگر آسہِ، امیُک مسلہٕ تہِ کامل۔ فرمووُکھ، اگر استنجا پیٚیی کرُن، آب اوسُے نہٕ، وٕچھِو کۭتیاہ لۄکٹہِ کھۄتہٕ لۄکُٹ مسلہٕ۔ پتہٕ چھِ أسۍ ونان، نہ حض، اَسہِ ووٚن نہ فلٲنۍ۔ ہتا حض، یہِ کتہِ چھُ قرآن مجیدس اندر؟ غلط۔ ہر کوئی چیز واضح ہے، مگر مسلہٕ چھُ، ییٚلہِ أسۍ پرن وٲلۍ آسو، ییٚلہِ أسۍ ہیٚچھن وٲلۍ آسو، ییٚلہِ أسۍ مطالعہ کرن وٲلۍ آسو۔ فرمووُکھ، اگر استنجیچ پیٚیی ضروٗرت، آب آسہِ نہٕ کینٛہہ، ترٛےٚ میٚژِ پھٔلۍ تُلزِ، ترٛےٚ میٚژِ پھٔلۍ تُلزِ، تِمے کٔرزِ استعمال، زٕ نہٕ کینٛہہ۔ اکھ نہٕ کینٛہہ، ترٛٮ۪نوَے کٔرۍ زِ استعمال۔ اگر ترٛٮ۪نوَے کَرٮ۪کھ استعمال، انفیکشن نِش دی نجات ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل ذکرہ۔ کۭتیٛاہ وصلہٕ وَنہٕ بہٕ میانیو عزیٖز مُسلمانو؟ تَتہِ آیہِ مُڈٕ موجہ اکھ، مُڈٕ موجہ اکھ۔ دوٚپُن، ہتا مےٚ کِتھ پٲٹھۍ ترِ فِکرِ حیض کہِ تکلیٖف، رٮ۪تہٕ کہِ تکلیٖف نِش کٔرٕس بہٕ آزاد پروردگارن، مےٚ کِتھ پٲٹھۍ حض ترِ فِکرِ؟ اللہ اکبر، یہ سیکھنے کا علم ہے، ییٚلہِ پرن وٲلۍ آسو۔ یہِ مسلہٕ تہِ کوٚر حل رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یۄس تۄہہِ دۄد چھُو استعمال کران، ہرگاہ نہٕ تتھ سرٛیٚہہ اوس، ژٕ زٲنۍ زِ تکلیٖف نِش چھَس آزاد کٔرمٕژ پروردگارن۔ مگر بعض اوقاتن چھِ اکھ رگ یلہٕ تہِ آسان، 15 دۄہن چھُ جٲری گژھان۔ اللہ اکبر، یہ دین ہے، یہِ چھُ ہیٚچھُن، دیٖن چھُ ہیٚچھُن۔ معلم کائنات، اگر 7 دۄہو کھۄتہٕ زیادٕ آسہِ بلڈ جٲری سانہِ اُمت چہِ ماجہِ، اتھ کیٛاہ مسلہٕ کرو تیٚلہِ؟ یہِ کِتھ پٲٹھۍ ترِ فِکرِ؟ ہتا یہِ چھا رٮ۪تُک تکلیٖف، کِنہٕ یہِ چھُ عام خوٗن؟ آے موجہ اکھ، حیادار موج، حیادار موج آے وقتہٕ کِس امامس نِش، امام احمد بن حنبل رحمۃ اللہ۔ امام احمد بن حنبل چھُ پرناوان پننٮ۪ن شاگردن۔ مستورات آے، خاتوٗن آے، یِہوٚے آے پنُن مسلہٕ ہٮ۪تھ، مگر اتہِ وٕچھِن وۄپر مرد، أمۍ ہیوٚک نہٕ امہِ ساتہٕ تہِ پنُن مسلہٕ بٲیِتھ۔ یہِ گٔے نٮ۪بر، أمۍ أنۍ ژوٗنٛٹھا اکھ، یِہوٚے پِلنووُن امام احمد بن حنبلس رحمۃ اللہ علیہ۔ امام احمد بن حنبل چھُ اتھ ژوٗنٛٹھِس کران زٕ حصہٕ، یہِ چھُ أمِس ماجہِ دِوان۔ یہِ موج درٛاے اتھ مسلس حل لٔبِتھ، درٛاے۔ ییٚلہِ یہِ درٛاے، مُقتدیو کوٚر سوال، ہتہٕ حض موجا ٲس آمٕژ، یہِ اوس کیٛاہ تام مسلہٕ ہٮ۪تھ، مگر أمۍ نہ حض بوو، اَسہِ ؤنۍ تو حض یہِ کیٛاہ مسلہٕ؟ فرموس، تۄہہِ کیٛاہ مسلہٕ؟ تۄہہِ چھُو نہٕ اور سَنُن کینٛہہ۔ دوٚپُن، نہ حض، اَسہِ ؤنِو حض، اَسہِ تہِ ؤنِو، اَسہِ تہِ کٔرِو باخبر، أسۍ تہِ طالبِ علم، أسۍ تہِ ہیٚچھن وٲلۍ۔ فرموس، أمِس اوس رٮ۪تُک تکلیٖف، مگر أمِس اوس نہٕ معلوٗمٕے یہِ چھا مےٚ رٮ۪تکُے تکلیٖف کِنہٕ یہِ چھُ عام تکلیٖف۔ مگر وۄنۍ دِتُس مےٚ اَتھ ژوٗنٛٹھِس زٕ حصہٕ کٔرِتھ۔ معنی گوٚو، اَتھ ژوٗنٛٹھِس ییٚلہِ زٕ حصہٕ چھِ کران، أنٛدرٕ چھُ الگ کلر آسان، نٮ۪برٕ چھُ الگ کلر آسان۔ أمِس اوس اِشارٕ، اگر أنٛدرِم کلر اوسُے، زٲنۍ زِ تیٚلہِ چھُے ژےٚ حیضُک تکلیٖف۔ اگر نٮ۪برِم کلر اوسُے، زٲنۍ زِ یہِ چھُے تیٚلہِ ژےٚ عام تکلیٖف، یہِ چھُ تیٚلہِ عام خوٗن، یہِ چھُے نہٕ تیٚلہِ ژےٚ رٮ۪تُک تکلیٖف۔ وٕچھِو، کۭتیٛاہ مسلہٕ چھِ حل کٔرمٕتۍ رسوٗلِ کائناتن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مسلہٕ چھُ، ییٚلہِ أسۍ پرن وٲلۍ بنو، ییٚلہِ أسۍ ہیٚچھن وٲلۍ بنو۔ تتہِ آیہِ موجہ اکھ، فرمووُکھ، اگر خاندارس پیٚیہِ خاندارنہِ ہٕنٛز ضروٗرت، راتھ کیُتھ پیٚیہِ خاندارس خاندارنہِ ہٕنٛز ضروٗرت، مگر وۄنۍ چھُ بچہِ تہِ، خاندارن کٔر پنٕنۍ چاشگی پوٗرٕ، وۄنۍ ہیٚکہِ حض یہِ بچس دۄد دِتھ؟ بچس ہیٚکہِ حض دۄد دِتھ؟ أمِس ما غسل کرُن؟ أمِس ما وضوٗ کرُن؟ فرموو، نہ نہ، کوئی مسئلہ نہیں ہے۔ فرموو، مستحب چھُ اگر غسل کرِ، اگر وضوٗ کرِ، پتہٕ دی پننِس بچس دۄد، لا بأس فیہ۔ مگر اگر امہِ ورٲے تہِ دی، لا بأس فیہ، کوئی حرج نہیں ہے۔ یِم مسلہٕ تہِ چھِ حل کٔرمٕتۍ رسول رحمتن صلی اللہ علیہ وسلم۔ اوے فرمو مےٚ، فرمو، کلہم فی النار، سٲری چھِ نارِ جہنمس اندر۔ اکٲے جماعت یۄس پتہٕ پتہٕ پکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ آو مسلہٕ بیاکھ تہِ۔ فرمووُکھ، اگر خاندارس پیٚیہِ خاندارنہِ ہُنٛد ضروٗرت، خاندارس پیٚیہِ خاندارنہِ ہٕنٛز ضروٗرت، مُکمل گٔے چاشنی اور وۄنۍ گٔے خاندارس انتقال، وۄنۍ کیٛاہ حض کرو؟ خاندارس گٔے اَمے رٲژ انتقال، وۄنۍ کیٛاہ حض کرو؟ أمِس کرو حض غسلِ جنابت کِنہٕ أمِس کرو عام غسل؟ یہِ مسلہٕ تہِ حل کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر تُہۍ اگر پٔرِو، میٲنۍ عزیٖز مُسلمانو، صحابی اکھ حضرت حنظلہ رضی اللہ تعالیٰ، یِہوٚے چھُ پننہِ خاندارنہِ نِش۔ ییٚلہِ مُکمل گٔے چاشنی، ییٚلہِ فجر نماز وٲژ، اعلان گوٚو، ہے، جنگ خٲطرٕ گٔژھِو تیار مُسلمانو۔ درٛاو حضرت حنظلہ رضی اللہ تعالیٰ عنہ جنگ لڑنہٕ خٲطرٕ۔ جنگسٕے اندر گوٚو شہیٖد اور لقب آو دِنہٕ غیث الملائکہ، ییٚمِس غسل دیُت ملائکۃ المقربینو۔ اور یہِ مسلہٕ تہِ کوٚر بیان رسول رحمتن صلی اللہ علیہ وسلمن۔ فرمووُکھ أمِس حضرت حنظلہ رضی اللہ تعالیٰ عنہ، أمِس آو اکوے غسل دِنہٕ، أمِس آو نہٕ غسلِ جنابت، أمِس آو نہٕ بدل کانٛہہ غسل، اکوے غسل یُس میتس أسۍ چھِ دِوان۔ مگر عزیز تہٕ شفیق تھاین یاد، ییٚلہِ أسۍ پرن وٲلۍ آسو، ییٚلہِ أسۍ ہیٚچھن وٲلۍ آسو، سٲری مسلہٕ چھِ حل کٔرمٕتۍ چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرارن محمد رسول اللہ صلی اللہ اللہ علیہ وسلم۔ نجات لبہِ اکٲے جماعت، ما انا علیہ واصحابہ، یتھ پٮ۪ٹھ بہٕ اور میٲنۍ صحابہ کرام رضوان اللہ تعالی اجمعین۔ میانیو عزیٖز مسلمانو، دٔچھُن تہٕ کھووُر چھنہٕ گژھنٕچ ضروٗرت۔ بوزنو أسۍ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد۔ اسہِ چھُ ایمان، الذین یستمعون القول فیتبعون احسنہ اولئک هم الالباب۔ فرمووُکھ، بوٗزِو تُہۍ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، مگر بہتریٖن تہٕ عقلہِ وول چھُ سُے یُس اتھ بوزنس پٮ۪ٹھ رٕژرس عمل کرِ۔ بوزِ حدیث مبارک، مےٚ نِش بوٗزوٕ حدیث مبارک، پتہٕ چھُو تۄہہِ دانا تہٕ عقلہِ وٲلۍ تیٚلہِ، ییٚلہِ تُہۍ صحیح بخاری کھوٗلِو، صحیح مسلم کھوٗلِو۔ امام مولوی صٲبن ووٚن کیٛاہ تام مسلہٕ، أسۍ وٕچھو یہِ چھا صحیح۔ ییٚلہِ صحیح آسہِ، تیٚلہِ کٔرۍزیو اتھ حدیث مبارکس پٮ۪ٹھ عمل۔ ییٚلہِ تُہۍ یہِ کٔرِو، تیٚلہِ میلوٕ تۄہہِ نجات در دربارِ حضرت اللہ جل جلالہ و جل ذکرہ۔ چونکہ وقت چھُ واریاہ کم، باقٕے تہِ چھُ علماء کرام، تِہُنٛد تہِ چھُ ضروٗر بوزُن۔ اللہ تعالیٰ دِیِن بوزنس پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگار، یِم بیمار تِمن سوز شفا، یِم ہسپتالن اندر بیمار تِمن سوز شفا، یِم یتھ جماعتس اندر بیمار تِمن سوز شفا۔ پروردگار، یِم گُزرے جنت الفردوس کرُکھ عطا، اعلیٰ مقام کرُکھ عطا، علیٖنن اندر دِکھ جاے۔ پروردگار، ہاو اسہِ جوانن ہُنٛد بہار، ہاو اسہِ جوانن ہُنٛد بہار۔ پروردگار، گٲے لاتو نِش دِ نجات۔ پروردگار، وٲرِداتو نِش دِ نجات۔ پروردگار، سانٮ۪ن کورٮ۪ن ہٕنٛدِس عزتس کر رٲچھ، سانٮ۪ن کورٮ۪ن ہٕنٛدِس عفتس کر رٲچھ۔ پروردگار، تِمن کر حیا دٲری عطا، سانٮ۪ن جوانن کر حیا دٲری عطا۔ پروردگار، سانٮ۪ن جوانن ہٕنٛدِ زندگی کر رٲچھ۔ پروردگار، سانٮ۪ن یِمن بُزرگن کر رٲچھ۔ پروردگار، سٲنۍ یِم بُزرگ پوشنٲوزکھ۔ پروردگار، سٲنۍ یِم بُزرگ پوشنٲوزکھ۔ پروردگار، ہاو یتھ گامس تہِ اسلامُک بہار۔ پروردگار، ہاو سٲنِس وۄستادس تہِ بہار۔ پروردگار، یِہٕنٛز یہِ محنت کٔرۍ زِ قبوٗل۔ پروردگار، یِم طالب علم تہٕ طلبا چھِ، پروردگار، یِہٕنٛز محنت تہِ کٔرۍ زِ قبوٗل۔ پروردگار، یہِ بنٲوۍ زِ یِہٕنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ صدقہ جاریہ۔ پروردگار، یہِ گام تہِ کٔرۍ زٮ۪ن آباد۔ پروردگار، بوزنس پٮ۪ٹھ دِزِ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.